ہوکس بوکس پیش کرتا ہے۔ ہاے دوست، بہٕ حض چھُس سکیٖنہ۔ ہیلو دوست، بہٕ چھُس عباس۔ تال پورہ گامُک پُرامن نظارٕ سٹھے چھِ شُرۍ سڑکن منٛز گِنٛدان تہٕ گامٕکۍ چھِ پننہِ دۄہ دِش چہِ سرگرمیہِ جٲری تھاوان۔ عباس تہٕ سکیٖنہ چھِ أکِس بٔڑِس کُلِس تل بِہان تہٕ کتھ باتھ کران۔ سکیٖنہ، تۄہہِ چھا پَے زِ بیٚکہِ ہفتہٕ کیٛاہ چھُ چلان؟ نہ عباس، کیٛاہ چھُ چلان؟ یہِ چھُ لوک سبھا انتخابُک وق۔ أسۍ چھِ پنٕنۍ نُمٲیِندٕ ژاران، یِم سانہِ مُلکہٕ خٲطرٕ اہم فٲصلہٕ نِن۔ چھُ الیکشنن مُتعلق بوٗزمُت، مگر مےٚ چھُنہٕ تِمن مُتعلق زیادٕ زانان۔ کیٛاہ ژٕ ہٮ۪ککھا مےٚ بیٚیہِ ؤنِتھ؟ بِلکُل، مےٚ دِیو وضاحت۔ تِمو ووٚن زِ ووٹنگ چھِ ساروی کھۄتہٕ اہم حقوٗقو منٛز اکھ، یُس بطور شہری أسۍ چھُ۔ یہِ چھُ یہِ وننُک موقعہٕ زِ سون مُلک کِتھ کٔنۍ چھُ حکوٗمت کران تہٕ تِم رہنما منتخب کران یِم سانٮ۪ن مفاداتن ہٕنٛز نُمٲیِندگی کران چھِ۔ مگر ووٹنگ کیٛازِ چھِ یوٗتاہ اہم؟ کیٛاہ رہنما ہیٚکن نہٕ پنٕنۍ فٲصلہٕ کٔرِتھ؟ ییٚلہِ رہنما أسۍ نُمٲیِندگی کرنہٕ خٲطرٕ منتخب کرنہٕ چھِ یِوان، تِمن چھُ یہِ زاننٕچ ضروٗرت زِ تِمن لوٗکن خٲطرٕ کیٛاہ۔ ووٹنگ ذٔریعہٕ ہٮ۪کو أسۍ پننہِ رایہِ ہُنٛد اظہار کٔرِتھ تہٕ تِم رہنما منتخب کٔرِتھ یِم سانہِ خدشات دوٗر کرن تہٕ سانہِ برادری ہٕنٛز بہتری خٲطرٕ کٲم کرِ۔ بہٕ چھُس وُچھان، لہذا ووٹنگ سۭتۍ ہیٚکو أسۍ پننِس مُلکُک مستقبل تبدیل کٔرِتھ۔ بِلکُل، تہٕ ووٹنگ چھَنہٕ صرف الیکشنُک دۄہ ووٹنگ مُتعلق۔ یہِ چھُ ٹریکنگ، مسلہٕ سمجھنہٕ تہٕ جمہوٗری عملہِ منٛز حصہٕ نِنَس مُتعلق۔ تۄہہِ پَزِ پننِس گامَس منٛز پرٛٮ۪تھ أکِس ووٹ دِنہٕ خٲطرٕ حوصلہٕ افزا۔ پرٛٮ۪تھ ووٹ چھُ اہم تہٕ أسۍ ہٮ۪کو اِکہٕ وٹہٕ فرق کٔرِتھ۔ ووٹرن ہٕنٛز رجسٹریشن مُہِم مُنعقد کٔرِو تہٕ پننٮ۪ن سٲتھی گامن بطور شہری تِہنٛدٮ۪ن حقوٗقن تہٕ ذِمہٕ دٲرین مُتعلق آگٲہی دِیِو۔ عباسن ووٚن زِ تۄہہِ پَزِ پننٮ۪ن ہمساین سۭتۍ تہٕ پننِس گامس منٛز شٲمِل گژھُن تہٕ ووٹنگ ہٕنٛزِ اہمیتس مُتعلق بیدٲری پٲدٕ۔ چلو ووٹ۔ عباس، عباس، ووٹرن کمہِ جوہر چھِ ووٹ دِنہٕ خٲطرٕ تُلنٕچ ضروٗرت؟ گۄڈٕ کٔرِو چیک زِ تۄہہِ نِش چھا ووٹر پرچی یا نہٕ۔ یہِ واتہِ تۄہہِ 15 پٮ۪ٹھ 20 دۄہ برونٛہہ۔ پتہٕ تُلِو پنُن ووٹر کارڈ۔ اگر نہٕ تۄہہِ ووٹر کارڈ چھُ، تیٚلہِ ہیٚکِو تُہۍ پنُن آدھار card, pain card, driving licence یا کانٛہہ تہِ بیٛاکھ شناختی کارڈ نِتھ یُس تُہۍ ووٹ ترٛاونہٕ خٲطرٕ استعمال ہیٚکِو کٔرِتھ۔ کیٛاہ ژٕ ہٮ۪ککھا مےٚ ؤنِتھ ووٹ کِتھ کٔنۍ چھُ دِوان، عباس؟ گۄڈٕنِکِس مرحلَس پٮ۪ٹھ چھُ تۄہہِ پولنگ سٹیشنَس پٮ۪ٹھ گژھُن تہٕ پتہٕ پننِس لٲنہِ منٛز کھڑا گژھُن تہٕ پنُن ووٹنگ سلپ تہٕ ووٹنگ کارڈ اَتھس منٛز تھاوُن۔ اَمہِ پتہٕ اگر تُہۍ اندر گٔژھِو، تیٚلہِ وُچھِو تۄہہِ زِ بِہنہٕ خٲطرٕ چھِ ترٛےٚ درجہٕ۔ گۄڈٕنیُک نفر کرِ تُہنٛدِس شناختی کارڈس پٮ۪ٹھ تُہنٛز شناختٕچ تصدیٖق۔ بیٚکہِ نفرس میلو تُہُنٛد دستخط۔ ٲخٕرکار بیٚہہِ سُہ تہٕ ترٛاوِن تُہنٛدِس اَتھس پٮ۪ٹھ سیاہی۔ اَمہِ پتہٕ گٔژھِو تُہۍ ووٹ ترٛاونہٕ خٲطرٕ ووٹنگ مشین پیجس پٮ۪ٹھ تہٕ پتہٕ کٔرِو پنٕنۍ ووٹنگ مشین صحیح پٲٹھۍ چیک۔ پتہٕ ژھٲنٛڈِو زِ تُہۍ کٔمِس چھِو ووٹ دِیُن تہٕ تِہُنٛد نِشانہٕ وُچھُن یژھان تہٕ تُہۍ ہیٚکِو پنُن ووٹ ترٛاونہٕ خٲطرٕ سیوٚدُے اَتھ کُن گٔژھِتھ۔ ووٹ ترٛاونہٕ پتہٕ وُچھِو پننِس طرفہٕ VVPAT مشینہٕ یُس تۄہہِ یہِ ونان چھُ زِ تُہۍ کٔمِس چھِو ووٹ دِوان تاکہِ تُہۍ ہیٚکِو چیک کٔرِتھ زِ تُہۍ چھا صحیح پٲٹھۍ ووٹ دِوان۔ اگر کانٛہہ مسلہٕ چھُ، تیٚلہِ ہیٚکِو تُہۍ یہِ سیوٚدُے افسرس اطلاع دِتھ۔ واہ عباس، توہہِ چھِو عباسس متعلق واریاہ زانان۔ تہٕ سۭتی پننِس گامس منٛز پرٛٮ۪تھ أکِس منٛز بیدٲری پٲدٕ کران۔ ٹھیٖک چھُ دوستو، بیٚیہِ کانٛہہ قسطس منٛز مِلیو نٔیِس دٔلیٖلس سۭتی۔ الوداع۔